تبلیغی اختلاف کے بارے میں جو آپ کا موقف رہا، الحمدللہ اس کے مثبت نتائج سامنے بھی آئے ہیں۔ انتظامی امور کی وجہ سے کوئی گمراہ نہیں ہوتا، ہاں عقائد و نظریات کی وجہ سے بندہ گمراہ اور اہل سنت والجماعت سے خارج ہوتا ہے، لیکن حضرت عوام میں انتشار کی وجہ سے مندرجہ ذیل باتوں کے جواب درکار ہیں۔ نمبر 1، جو حضرات علماء دیوبند خصوصاً کشمیر کے باقی علماء کے خلاف زبان درازی کرتے ہیں اور یہ جتلاتے ہیں مفتی مظفر صاحب ہماری تائید میں ہیں، کیا ایسے حضرات کی آپ تائید کرتے ہیں، چاہے وہ کسی بھی سائیڈ سے ہو؟ کچھ حضرات آپ سے فون پر یا سامنے تبلیغ کے بارے میں کچھ پوچھتے ہیں اور چوری چوری ریکارڈنگ کر کے اسے انٹرنیٹ پر ڈالتے ہیں، اس سے اپنی تائید ثابت کرتے ہیں۔ کیا چوری چوری اٹھائی گئی ویڈیو کو آپ کے موقف کے طور پر استعمال کر سکتے ہیں؟ یہِ گوٚو مسلہٕ چھُ۔ حضور، مےٚ چھُ پنُن موقف گۄڈٕنیتھٕے فرمومُت، ہم سب کے سب ہمارے۔ کٲنٛسہِ مہ سا کٔرِو بُرٲے تُہۍ بیان کینٛہہ۔ دعوتٕچ کٲم یُس زن چھِ، دعوتس منٛز چھُ اصوٗلٕے یِہوٚے، ہم سب کے سب ہمارے۔ دعوتس منٛز چھُ صرف دۄن جمٲژن نِش پتھ روزُن۔ بڑیو ووٚنمُت چھُ، اکھ گوٚو رٲفضن نِش، بیٚیہِ گوٚو مرزاین نِش۔ باقٕے چھِ تمام اُمت یِمن کیٛاہ؟ پننِس اُمتس سۭتۍ چھُ پنُن پکناوُن۔ کانٛہہ اُمت نِش چھِنہٕ اَسہِ نٮ۪بر کینٛہہ تہِ نہٕ۔ تُہۍ وٕچھِو مسلہٕ کیٛاہ چھُ۔ دعوتٕچ مزاج کیٛاہ اوس؟ دعوتس گوٚو نہٕ مسلہٕ، دعوتس یُس زن مسلہٕ گوٚو سُہ دعوتس بگڑیو مزاج۔ مزاج بگڑیو، باقٕے چیٖز گوٚو نہٕ۔ یُس زن نفر تۄہہِ دعوتس منٛز وٕنکیٚنس لٔگِتھ چھِ، تُہۍ وٕچھِو، تُہۍ اور نہٕ پانے اتھ منٛز کینٛہہ، تۄہہِ چھِ پٔتۍ کِنۍ محنت گٔمٕژ۔ اکھ نفر اوس تُہنٛدِ خٲطرٕ وۄدٕ وۄدٕ تہِ کران، اکھ نفر اوس أسۍ زارپار تہِ کران۔ ہیٚمۍ سٕنٛدِ ودنہٕ سۭتۍ، ییٚمۍ سٕنٛدِ زارپار سۭتۍ، بیٛاکھ اوس رۄبس دُعا کران۔ ییٚلہِ یِمن ترٛٮ۪ن نفرن ہٕنٛز محنت رلے، ادٕ درٛاو سُہ کتھ منٛز؟ دعوتس۔ ژٕ اوسُکھ خراب، ژےٚ ٲسی حالات خراب، یِہنٛدے برکت گوٚو سُہ کھڑا کتھ جایہِ؟ مُصلس۔ آز چھُ سُہ وۄتھان، دوستو بُزرگو، تھٲیِو تشریٖف، دیٖنس تہٕ ایٖمانس پٮ۪ٹھ کیٛاہ گژھِ؟ یہِ چانہِ خٲطرٕ لوٗکو محنت کٔر، ژےٚ چھِ ژےٚ لوٗکن خٲطرٕ تہِ محنت۔ تِژھ گٔے نہٕ اوسُکھ ژٕ خراب، ژےٚ ووٚنُے نہٕ کٲنٛسہِ ژٕ چھُکھ خراب، بڑٕ پیارٕ سان اوٚنہَکھ ژٕ لٲنہِ پٮ۪ٹھ۔ ژٕ اوسُکھ تِژھ گٔے ڈوٚلمُت، ژےٚ ووٚنُے نہٕ کٲنٛسہِ ژٕ چھُکھ ڈوٚلمُت، ژےٚ ووٚنہَے بڑٕ محبتہٕ سان کوٚڑہَکھ کتھ جایہِ ژٕ۔ ییٚلہِ تِژھ گٔے ووٚنہَے نہٕ ژےٚ ژٕ چھُکھ ڈوٚلمُت، ییٚلہِ نہٕ ژےٚ ووٚنہَے تِژھ گٔے ژٕ چھُکھ گُمراہ گوٚمُت، ژٕ چھُکھ یُتھ تہٕ تیُتھ گوٚمُت، ییٚلہِ ژٕ آز محنت کَرِ، ژےٚ کیٛاہ پیٚیہِ کَرُن؟ ژےٚ پیٚیہِ بیٚکِس سۭتۍ یِہوٚے سلوٗک، پیار تہٕ محبتہٕ سان۔ علماہن بارس منٛز مہ کٔرِو پنٕنۍ زُبان درٲزی کینٛہہ۔ علماہن بارس منٛز کٔرِو پنٕنۍ زُبان محفوٗظ۔ علماء چھِ پیغمبرن ہٕنٛدۍ وٲرِث آسان۔ انبیاء پیغمبرن ہٕنٛدۍ کیٛاہ چھِ آسان؟ وٲرِث یُس زن چھِ۔ اگر چٲنِس نیٚچوِس کانٛہہ کینٛہہ وَنہِ، سُہ چھُ چون وٲرِث، ژےٚ گژھی تکلیٖف، ژےٚ گژھی۔ اور میون پیغمبر چھُ وَنان، عٲلِم چھُ میون کیٛاہ؟ اگر تس خلاف زبان کھولو، نتیٖجہٕ کیٛاہ گژھان؟ میٲنِس نبیَس چھِ واتان کیٛاہ؟ یُس زن عٲلمس کٲنٛسہِ تہِ بارس منٛز کیٛاہ کران، زبان کھولان، سُہ چھُنہٕ اصل کتھ کران، چاہے سُہ اکہِ پارٹی ہٕنٛدۍ ٲسِن، چاہے، مطلب، مےٚ تہِ چھِ ونان واریاہ بُرٕ بَلہٕ، بہٕ چھُس معٲفی منٛگان، بہٕ چھُس گۄڈٕ تہِ اعلان ژھٕنان کٔرِتھ، اپنا ہی ہے۔ اور کیٛاہ چھُ یہِ؟ مےٚ چھُ گۄڈٕ تہِ ژھُنمُت اعلان کٔرِتھ۔ علماء چھِ سٲری ونان، چلو کیٛاہ ونن، لیکن علماہن پیٚیہِ نہٕ فرق، فرق پیٚیہِ تُہنٛدِس ذاتس۔ اگر علماہن خلاف تنقیٖد کٔرِو، غٕبت کٔرِو، باقٕے چیٖز کٔرِو، تُہۍ چھِو پنٕنۍ ٲخرت خراب کران، علماہن ہٕنٛز ٲخرت چھِو نہٕ خراب کران۔ اور بیٚیہِ کَرٕ بیٛاکھ کَتھ، گوٚمُت چھُ بیٛاکھ، رٔٹٕکھ ریکارڈنگ، رٔٹٕکھ سۭتۍ کیٛاہ کٔرِتھ؟ مےٚ یہِ نہٕ کینٛہہ، مےٚ خلاف تہِ کٔرٕکھ خبر کۭژاہ، یہِ کیٛازِ اوٚڑُے یاد؟ مےٚ خلاف کوٚرُکھ، مےٚ ووٚنُکھ کیٛاہ تام ژھُنُکھ کٔرِتھ، بیٚیہِ ژَٹہٕ واڑ کٔرِتھ۔ کٲنٛسہِ ہٕنٛز ریکارڈنگ کَرٕنۍ، تَس سٕنٛدِ پرٛژھنہٕ بغٲر اور تَمہِ پَتہٕ اِشاعت کَرٕنۍ چھِ ٹوٹل کیٛاہ؟ حرام۔ بہٕ چھُس خٲر لۄکُٹ مولوی، بٔڑِس مولوی ٲسۍتَن یا بیٚیہِ کانٛہہ ٲسۍتَن، نہ چھُ لۄکٹہِ سُنٛد اِجازت، نہ کیٛاہ چھِ۔ پَنٕنۍ زُبان کٔرِو محفوٗظ اور پَنٕنۍ ٲخرت تھٲیِو محفوٗظ۔ خدا گواہ، قیام کہِ دۄہ گژھن سٲری چیٖز یِم برٛونٛہہ کَنہِ۔ ضد مہٕ کٔرِو اکھ أکِس خلاف کھڑا۔ ترکِ کلام چھِنہٕ شرعن جٲیِز، آز چھِ ترکِ کلام گوٚمُت، آز چھِ ترکِ تعلقات گوٚمُت۔ اور مےٚ ووٚن برٛونٛہہ پٮ۪ٹھَے، کینٛہہ چیٖز چھِ آسان، تِم چھِ آسان تھٔدۍ علماہن ہٕنٛز کامہِ ہٕنٛدۍ۔ عوامُک چھُنہٕ سُہ مسلہٕ آسان۔ سٲنۍ عوام تہِ ؤتھۍ کُس کرنہٕ خٲطرٕ؟ فٲصلہٕ کرنہٕ۔ ہُہ مُفتی چھُ یُتھ، یہِ مُفتی چھُ یُتھ، ہُہ عٲلِم چھُ یُتھ، یہِ عٲلِم چھُ یُتھ۔ ژےٚ چھُے نہٕ تگان وُنہِ سبحانک اللہُمّ پَرُن، ژٕ کَتھ کَرَکھ کٕمَن فٲصلہٕ وُنہِ؟ عٲلمَن مہ کر ژٕ فٲصلہٕ۔ میٛٲنۍ چھُ بیٚیہِ گُزٲرِش یِہوٚے، چاہے یَتھ جمٲژ سۭتۍ چھُ تعلُق، چاہے یَتھ جمٲژ سۭتۍ تعلُق، مےٚ چھُ دۄنوَنی سۭتۍ تعلُق۔ مےٚ چھُ کیٛاہ چھُ؟ دۄنوَے سۭتۍ، ہُہ تہِ میون تہٕ یہِ تہِ میون۔ بہٕ چھُس دۄنوَنی وَنان یہِ۔ اور ساروی کھۄتہٕ زیادٕ چھُس بہٕ تَس سۭتۍ، یُس زَن زیادٕ کٲم، یُس زَن بحثَن منٛز لوٚگ، یُس زَن خرافاتَن منٛز لوٚگ، یُس زَن تنقیٖدَن منٛز لوٚگ، یُس زَن بُرٲے کَرَن منٛز، کم از کم یِمَن بُرٲے کَرَن والٮ۪ن سۭتۍ چھِنہٕ أسۍ، چاہے ہورُک ٲسۍتَن، چاہے یورُک ٲسۍتَن۔